وقتُک مسلمان تہِ گژھِ بیزٲری اختیار کرُن، ببانگہِ دۄہل پننہِ زبٲنۍ سۭتۍ دِل گژھٮ۪س تصدیق کرُن، اسہِ چھُنہٕ معبودانِ باطلن سۭتۍ کوئی بھی مخلوق جو دنیا میں ہے، ہم سارے محتاج ہیں، ہم سارے بے بس ہیں، ہم سارے اللہ کے در پر مانگنے والے ہیں، ہم سارے بھکاری ہیں۔ اللہ تعالیٰ سٕنٛز ذات چھِ دِنہٕ واجِنۍ ذات، تمام مخلوقات چھِ کمزور در دربارِ حضرت۔ یہ توحید کی جو ڈیفینیشن ہے، توحیدٕے چھُ سُہ چیٖز یُس چانہِ جنتُک تہٕ جہنمُک فٲصلہٕ کرِ۔ یِہوٚے چھُ سُہ چیٖز یُس ژےٚ گۄبان چھُ یہِ توحیٖد بوزُن وٕنکٮ۪ن کِس پُرفتن دورس اندر۔ ییٚمہِ ساتن اربابِ اقتدار گامہٕ کٮ۪ن زِٹھٮ۪ن اور مساجد کٮ۪ن زِٹھٮ۪ن، جماعت کٮ۪ن زِٹھٮ۪ن وننہٕ چھُ یِوان، حاکمیت شوٗبہِ صرف کائنات کِس رب العالمین سٕنٛز، حُکم شوٗبہِ صرف اللہ تعالیٰ سٕنٛدِس ذاتہٕ سُنٛد۔ تِم کیازِ چھِنہٕ اتھ چیٖزس پٮ۪ٹھ لبیک کران؟ معنی چھُ یہِ زِ أہنٛز چودراہٹ چھنہٕ پتہٕ چودراہٹ روزان۔ ان کی انا پرستی جو ہے، ان کا جو تکبر اور ایگو ہے، سُہ چھُ تمے ساتہٕ ؤسِتھ یِوان، ییٚمہِ ساتہٕ اعلان چھُ یِوان کرنہٕ، حاکم چھُ کائناتُک رب العالمین۔ مخلوقس چھُنہٕ کانٛہہ اختیار، کانٛہہ فٲصلہٕ نِنُک کینٛہہ۔ مخلوق کچھ نہیں کر سکتا، خالق کی ذات ہے، جس نے ابراہیم علیہ الصلوٰۃ والسلام کو یہ کہنے کے لیے مجبور کیا، اے لوگو، میں ان سب بت اور معبودانِ باطلہ جتنے بھی ہیں، تمن نش چھُ بیزٲری اختیار کران حضرت ابراہیم علیہ الصلوٰۃ۔ نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. واذكر في الكتاب إبراهيم إنه كان صديقا نبيا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا. ربنا إننا آمنا فاغفر لنا ذنوبنا وقنا عذاب النار. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم ارحم حالنا وارحم عيالنا. اللهم ارحم حالنا وارحم عيالنا. ربنا تقبل منا إنك أنت السميع العليم. آمين يا رب العالمين. گۄناہگار عیب دار زِ دربار آگاہ۔ گۄناہگار عیب دار زِ دربار آگاہ۔ سٮ۪ٹھاہ چھُس شرمسار زِ زِ دربار آگاہ۔ اتھو سۭتۍ، کتھو سۭتۍ، دِلہٕ سۭتۍ چھِ کٔرمٕتۍ۔ اتھو سۭتۍ، کتھو سۭتۍ، دِلہٕ سۭتۍ چھِ کٔرمٕتۍ۔ گوٚمُت چھُس خجل خار زِ دربار آگاہ۔ گوٚمُت چھُس خجل خار زِ دربار آگاہ۔ مُشُک یُد ہٮ۪وان بیٚیہِ کُن چھُ باسان۔ مُشُک یُد چھُس ہٮ۪وان بیٚیہِ کُن چھُ باسان۔ بہٕ کوتاہ خطا کار زِ دربار آگاہ۔ بہٕ کوتاہ خطا کار زِ دربار آگاہ۔ مےٚ کٔرمٕژ بے وفٲیی ساتہٕ ساتَے۔ مےٚ کٔرمٕژ بے وفٲیی ساتہٕ ساتَے۔ مےٚ کر تم اُمیدوار زِ دربار آگاہ۔ مےٚ کر تم اُمیدوار زِ دربار آگاہ۔ گُناہ گار عیب دار زِ دربار آگاہ۔ سٮ۪ٹھاہ چھُس شرمسار زِ دربار آگاہ۔ یہ دور اپنی براہیم کی تلاش میں ہیں۔ صنم کدہ ہے جہاں لا الہ الا اللہ۔ کیا ہے تو نے متاع غرور کا سودا، فریبِ سود و زیاں لا الہ الا اللہ۔ یہ مال و دولت، یہ مال و دولت و دنیا، یہ رشتہ و پیوند، بتانِ وہم و گماں لا الہ الا اللہ۔ اگرچہ بت ہے جماعت کی آستانوں میں، اگرچہ بت ہے جماعت کی آستینوں میں، مجھے ہے حکمِ اذاں لا الہ الا اللہ۔ تعریف خدا، تمہید۔ حضرت اللہ جل شانہس کُن، ییٚمِس اللہ تعالیٰ سٕنٛدِس دستِ قدرتس اندر تمام اختیارات چھِ، ییٚمہِ سُنٛد اللہ تعالیٰ سُنٛد توحید باونہِ آیہِ 124,000 پیغمبر کم و بیش، ییٚمِس رب العالمین سُنٛد تعارف ٲخری بار اُمتس دِنہٕ آو ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، یُس ربِ کائنات پننٮ۪ن بندن پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ مہربان، یُس رب العالمین طاقت وول، قوت وول تہٕ بادشاہ، اور تمام مخلوقات چھِ اللہ تعالیٰ سٕنٛدِس دربارس اندر کمزور۔ یہِ کائنات کِس رب العالمینس خۄش چھُ گژھان، تہِ چھُ اللہ تعالیٰ کران۔ بیٚیہِ چھُنہٕ کرنس اندر ذرا ژیر گژھان کینٛہہ۔ یہِ چھُ اللہ تعالیٰ سٕنٛز ذات، یۄس موسمن ہٕنٛز تبدیلی تُہۍ وٕچھان چھِو۔ یہِ سورُے چھُ اللہ تعالیٰ سٕنٛدِس حدِ اختیارس اندر۔ گوٚو، رب العالمین سٕنٛدٮ۪ن بندن پزِ ہمیشہِ عاجزی، رب العالمین سٕنٛدٮ۪ن بندن پزِ ہمیشہِ نرمی اختیار کرٕنۍ در دربارِ حضرت اللہ جل شانہ۔ یِمن پزِ خٲرُک مطالبہٕ کرُن رب العالمین سٕنٛدِس دربارس اندر۔ پرٛٮ۪تھ کُنہِ شر نِش پزِ اللہ تعالیٰ ہس نجات منٛگُن۔ رب العالمین دِیِن اَسہِ پرٛٮ۪تھ کُنہِ شر نِش نجات۔ انگنہ درود و سلام بر ذاتِ مقدس و اطہر ذاتِ مبارک امامِ کائنات، آخری پیغمبر، خاتم النبیین، سرور کونین احمد مجتبیٰ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، اللہ تعالیٰ سٕنٛزِ کتابہِ اندر کٔر مےٚ آیتِ کریمہ تلاوت در سورۃ المریم، آیت نمبر 41، یتھ اندر اللہ تعالیٰ تذکرۂ خیر چھُ کران بیان۔ سٲنِس جدِ امجد توحیدُک باب حضرت ابراہیم علیہ الصلوۃ والسلام سُنٛد۔ رب العالمین چھُ فرماوان، "واذکر فی الکتاب ابراہیم انہ کان صدیقا نبیا۔" بے شک رب العالمینن یتھ قرآن مجیدس اندر تہِ امہِ چیزُک ذکر، ابراہیم علیہ الصلوۃ والسلام چھُ پٔزیاریو اندر، بیٚیہِ چھُ حضرت ابراہیم علیہ الصلوۃ والسلام پزیو نبیو اندر۔ مسلمانو، بیٚکِس جایہِ چھُ کائناتُک رب العالمین فرماوان أمۍ سٕے ابراہیم علیہ الصلوۃ والسلامس متعلق۔ ییٚلہِ قرآن مجیدُک انسان چھُ مطالعہ کران، مختلف مقاماتن پٮ۪ٹھ چھُ اَسہِ تذکرۂ خیر یِوان بوزنہٕ حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس ذاتس متعلق۔ رب العالمین فرماوان سورہ صاد کہِ حوالہٕ، گۄڈٕ سمجھو أسۍ کۄس ترجمٲنی کٔر اللہ تعالیٰ ہن حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ کردارٕچ۔ گۄڈٕ سمجھو أسۍ یُس یہِ توحیدُک علم بردار اوس ابراہیم علیہ الصلوۃ والسلام، اور قرآن مجیدن کِتھ پٲٹھۍ کٔرۍ تِم مصائب تہٕ مشکلات بیان، یِمو مشکلاتو تہٕ مصائبو ذٔریعہٕ آزموو رب العالمینن حضرت ابراہیم علیہ الصلوۃ والسلام۔ مسلمانو، رٕتۍ ایام چھِ چلان، یہِ چھُ اَسہِ کیٛاہ تام یاد دِوان۔ ییٚلہِ تہِ ایامِ حج چھُ یِوان، اَتھ پٔتۍ کِنۍ کُس فلسفہٕ چھُ؟ اَسہِ چھُ یاد پٮ۪وان سیرت طیبہ ابراہیم علیہ الصلوۃ والسلام۔ رب العالمین چھُ فرماوان سورہ صادس اندر، "وَإِنَّهُمْ عِندَنَا لَمِنَ الْمُصْطَفَيْنَ الْأَخْيَارِ۔" یُس ہسا ابراہیم علیہ الصلوۃ والسلام اوس، رب العالمینس نزدیک اوس یہِ بہترین لُکو اندر۔ ذاتی قرآن مجید میون پرُن، تُہُنٛد بوزُن، اور پتہٕ پننٮ۪ن دِلن اندر سۄ ایمٲنی کیفیت پٲدٕ کرٕنۍ، یۄس اللہ تعالیٰ یژھِ تہٕ تس۔ مگر انسانس پزِ سوال کرُن در دربارِ حضرت اللہ جل شانہ۔ مسلمانو، کائناتُک رب العالمین کرن بیان ابراہیم علیہ الصلوۃ والسلامس متعلق۔ ربِ کائناتن کوٚر ابراہیمس قلبِ سلیم عطا۔ رب العالمینن کوٚر أمِس عقلِ سلیم عطا۔ رب العالمینن کوٚر أمِس قلبِ منور عطا۔ رب العالمینن کٔر أمِس قلبٕچ مضبوٗطی عطا۔ رب العالمینن کوٚر أمۍ سُنٛد دِل کُشادٕ۔ اے پیغمبر ابراہیم علیہ الصلوۃ والسلام، یِم مصائب ژےٚ زندگی اندر یِنہٕ وٲلۍ چھِ، یِم ژےٚ مشکلات زندگی اندر ستاون وٲلۍ چھِ، یۄس ژےٚ توحیدٕچ علم چھے تُجمٕژ پننٮ۪ن شانۂ مبارکن پٮ۪ٹھ، اے ابراہیم علیہ الصلوۃ والسلام، مشکلاتن ہُنٛد سامنہٕ چھُ، ضروٗر چھُ مشکلاتن ہُنٛد سامنہٕ کرُن۔ اصل سمجھو کرٛیکس، یۄس وٕنکیٚنن یۄس توحیدٕچ آواز تُہۍ بوزان چھِو، یِہے نسبت چھِ اَسہِ ابراہیم علیہ الصلوۃ والسلامس سۭتۍ، تِکیازِ توحیدُک علم بردار اوس ابراہیم علیہ الصلوۃ والسلام۔ رب العالمین فرماوان در سورۃ الانبیاء، آیت نمبر 51، رب العالمین فرماوان، "وَلَقَدْ آتَيْنَا إِبْرَاهِيمَ رُشْدَهُ مِنْ قَبْلُ وَكُنَّا بِهِ عَالِمِينَ۔" یُس ابراہیم علیہ الصلوۃ والسلام اوس، یقیناً کوٚر تٔمِس رب العالمینن سوٗجھ بوٗجھ عطا۔ تٔمِس کوٚر رب العالمینن فہم عطا۔ تٔمِس کوٚر اللہ تعالیٰ ہن مقام و مرتبہ عطا۔ رب العالمینن کوٚر أمِس قلبِ سلیم عطا۔ تِکیازِ حدیث مبارکس اندر لۄکٕٹۍ مۄکٕٹۍ الفاظ، یِمن معنی چھُ واریاہ زیادٕ، تِکیازِ یِم الفاظٕے چھِ تِم الفاظ یِمن وننہٕ آو اوتیت جوامع الکلم۔ یِمن الفاظن ہٮ۪کو نہٕ أسۍ تشریح کٔرِتھ کینٛہہ۔ فرمو حضرت رسول اکرم صلی اللہ علیہ وسلمو، من یرید اللہ بہ خیرا یفقہہ فی الدین۔ یس انسانس رب یژھان چھُ پنُن دوست بناوُن، یس انسانس اللہ تعالیٰ یژھان چھُ پنُن دوست بناوُن، ییٚمِس سۭتۍ رب العالمینس خٲرُک مطالبہٕ آسہِ، ییٚمِس رب العالمین یژھان آسہِ دیٖنُک سوٗجھ بوٗجھ چھُ تٔمِس انسانس اللہ تعالیٰ عطا کران، ییٚمِس انسانس نِش خٲر کانٛہہ چھُ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ مسلمانو، وارٕ تھٲیزیو ظۄن، پتہٕ کٔرِو ایمان، پتہٕ کٔرِو امہِ توحیٖدٕچ مضبوٗطی۔ یتھ توحیٖدس اندر وٕنکیٚن اسہِ واریاہ زیادٕ کمی چھےٚ باسان۔ یہِ سٲنٮ۪ن ایمانس اندر یۄس جلا ٲس، یُس سُہ قوت اوس، اور مسلمان ٲسۍ تِم، یِم نہٕ اللہ تعالیٰ سٕنٛدِ ذاتہٕ بغٲر کٲنٛسہِ کھۄژن وٲلۍ ٲسۍ آسان کینٛہہ۔ مسلمان ٲسۍ تِم، یِمن رب سٕنٛدِس ذاتس پٮ۪ٹھ یوٗت توکل اوس، یِمو سمندرن پٮ۪ٹھ پنٕنۍ گُرۍ پکنٲے، یِمو رب العالمین سٕنٛدِ فضل و احسان سۭتۍ ریگستانن اندر پنٕنۍ گُرۍ پکنٲے، یِمن رب العالمین سٕنٛز فضل تہٕ نصرت ییٖژ ٲس یِمن اللہ تعالیٰ سٕنٛدِس توحیٖدس پٮ۪ٹھ اور بھروسہٕ تہٕ توکل۔ اگر حالات یِم ٲسۍ آسان تہٕ تِم، یِمن اوس آسان امہِ چیٖزٕچ گارنٹی پننہِ زندگی اندر، سون معاون و مددگار چھُ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ مسلمانو، پنُن توحیٖد کٔرِو مضبوٗط۔ مسلمانو، پنُن توحیٖد کٔرِو مضبوٗط۔ مسلمانو، اپنے عقیدے کو درست کیجیے۔ ییٚلہِ انسان قرآن چھُ پران، اللہ تعالیٰ فرماوان سورۃ البقرہ، آیت نمبر 124، اللہ تعالیٰ چھُ فرماوان، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ۔ کائناتُک رب العالمینن کینٛژھو کتھو ذٔریعہٕ ازمو ابراہیم علیہ الصلوۃ والسلام ذاتِ ذوالجلال حضرت اللہ کینٛہہ کتھ۔ اور امہِ پتہٕ ووٚننس، قال انی جاعلک للناس اماما۔ اے ابراہیم علیہ الصلوۃ والسلام، بہٕ بناوتھ ژٕ پیشوا، بہٕ بناوتھ ژٕ امام۔ اے کائنات ربا، ژٕ بناوکھا امام مےٚ پننٮ۪ن اولادن ہُنٛد تہِ، پننِس مٲلِس خٲطرٕ تہِ امام؟ مگر فرمووُس ربِ کائناتن، وۄتھاو یاد، رب العالمین یُس چھُ، اللہ تعالیٰ سُنٛد وعدٕ چھُ صرف نیکوکارن خٲطرٕ، ظٲلمن خٲطرٕ چھُنہٕ وعدٕ کران ذاتِ ذوالجلال حضرت۔ بہٕ چھُس صرف قرآن کران تۄہہِ برونٛٹھ کنہِ بیان۔ اشارٕ اوس حضرت ابراہیمس پنُن مول۔ فرموس، اے ابراہیم علیہ الصلوۃ والسلام، یہِ کائناتُک رب العالمین چھُ وعدٕ تِمن لُکن سۭتۍ کران، یِمن اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ بھروسہٕ، یِم شرک ترٲوِتھ توحیٖدٕکۍ علم بردار بنن، یِم بغاوت کرن دُنیاہس اندر باقٕے معبوٗدانِ بٲطلن سۭتۍ۔ اور صرف آسہِ یِمن پنُن توکل اللہ تعالیٰ سٕنٛدِس ذاتس سۭتۍ۔ مسلمانو، اللہ تعالیٰ فرماوان امہِ پتن سورہ صافات، آیت نمبر 111، اللہ تعالیٰ چھُ فرماوان، انہ من عبادنا المؤمنین۔ یُس ابراہیم علیہ الصلوۃ والسلام اوس، سُہ اوس من المؤمنین، مومن بندو اندر۔ یہِ چھُس بہٕ قرآن کران بیان۔ یہِ اوس مومن بندو اندر ابراہیم علیہ الصلوۃ والسلام۔ ذات کیٛاہ ٲسٕس؟ ذُریت کیٛاہ ٲسٕس؟ بیک گراؤنڈ کیٛاہ اوسُس؟ خاندان کیٛاہ اوسُس؟ کران بیان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ صحیح بخاری حدیث مبارک، 3990 حدیث مبارک۔ فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، یُس ابراہیم اوس علیہ الصلوۃ والسلام، یہِ اوس کریم ابن کریم ابن کریم ابن کریم یوسف بن یعقوب بن اسحاق بن ابراہیم علیہ الصلوۃ والسلام۔ گوٚو ابراہیم علیہ الصلوۃ والسلام کٔمِس اندر چھُ؟ یہِ چھُ حسب نسب کران بیان حضرت رسول اکرم صلی اللہ علیہ وسلم، حضرت ابراہیم علیہ الصلوۃ والسلامس متعلق۔ أمۍ سٕنٛز نسبت کس سۭتۍ چھِ؟ حضرت یوسف علیہ الصلوۃ والسلامس سۭتۍ۔ ابراہیم علیہ الصلوۃ والسلام سٕنٛز نسبت کتھ سۭتۍ چھِ؟ حضرت یعقوب علیہ الصلوۃ والسلامس سۭتۍ، حضرت اسحاق علیہ الصلوۃ والسلامس سۭتۍ۔ مسلمانو، ربِ کائنات فرماوان حضرت ابراہیم سٕنٛدِس ذاتس متعلق، اکثر آسہِ اَسہِ گُمان، اکثر اوس وننہٕ یِوان، یِہٕنٛز اکثریت آسہِ، حق تُلِو تُہۍ اکثریت کِس بُنیادس پٮ۪ٹھ۔ یوکُن زیادٕ اکثریت آسہِ، یہِ اوس حق یِوان تصور کرنہٕ۔ مگر مسلمانو، ربِ کائنات سورہ نحل کہِ حوالہٕ کران بیان، آیت نمبر 20، آیت نمبر 21، یُس ابراہیم علیہ الصلوۃ والسلام اوس، ان ابراہیم کان امۃ قانتا للہ حنیفا۔ ابراہیم علیہ الصلوۃ والسلامس ووٚن أکسٕے فردس تہِ اُمت، ذات ذوالجلال حضرت اللہ۔ ابراہیم اوس اکھ فرد ییٚمِس اُمت آو وننہٕ۔ بے شک ابراہیم علیہ الصلوۃ والسلام ایک امت تھا۔ أکِس انسانس آو اُمت وننہٕ، مگر ییٚلہِ یہِ انسان توحید کِس معاملس اندر، رب سٕنٛدِس وفاس اندر، اللہ تعالیٰ سٕنٛدِس دوستی اندر، یُس واریاہ زیادٕ پکہٕ اوس پننٮ۪ن ارادن اندر، ییٚمۍ تمام معاملات پُشرٲومٕتۍ ٲسۍ ذات ذوالجلال حضرت اللہ جل شانہ، یۄس وٕنکٮ۪ن یِروٕناو مسلمانن چھِ، یۄس وٕنکٮ۪ن ذلیل و خوار مسلمان اُمت مسلمہ چھِ، یُس تُہۍ وٕنکٮ۪ن وٕچھان چھِو ڈر تہٕ خوفُک ماحول، یُس تُہۍ وٕنکٮ۪ن وٕچھان چھِو بربریتُک ماحول، ظلم و تشددُک ماحول، یُس تُہۍ وٕنکٮ۪ن وٕچھان چھِو یتھ پُرفتن دورس اندر، اور أسۍ چھِ وٕنکٮ۪ن گاسہٕ کٔٹٮ۪ن تانٮ۪ن کھۄژان، مگر اسہِ اوس حکم آمُت کرنہٕ، تۄہہِ چھُو صرف کھوژنُک حق کائنات کِس رب العالمینس۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ اللہ تعالیٰ چھُ مختلف مقاماتن پٮ۪ٹھ کران بیان، اگر مسلمانو، اے مومنو، اگر تۄہہِ کھوژُن پیٚیہِ، کھوژزیو صرف ذات ذوالجلال حضرت۔ آپ کا کوئی کچھ بگاڑ نہیں سکتا، کٕہٕنۍ ہیٚکہِ نہٕ تۄہہِ بِگٲڑِتھ۔ اور اَمہِ پتہٕ اللہ تعالیٰ کران بیان، اور اَمہِ پتہٕ ابراہیمس ٲس اکھ اُمت، اور یہِ اوس کیٛاہ؟ اللہ تعالیٰ سٕنٛدِ طرفہٕ فرما بردار کائنات کِس رب العالمینس سۭتۍ۔ اور اَمہِ پتہٕ اللہ تعالیٰ کران بیان، ابراہیم اوس نہٕ مشرکینو اندر، یہِ اوس نہٕ مشرکینو اندر کینٛہہ۔ ییٚمِس دیٖن آسہِ سمجھُن، سُہ گژھِ گۄڈٕ توحید سمجھنٕچ کوٗشِش کرٕنۍ۔ ییٚمِس دیٖن آسہِ سمجھُن، تٔمِس گژھِ گۄڈٕ پیغمبرن ہٕنٛز سیرت پتہ آسٕنۍ۔ پیغمبرو کٕم مصائب، کٕم مشکلات، کٕم، کیٛاہ چھِ ونان، کٕم تکالیف کٔرۍ برداشت امہِ توحید الہی خٲطرٕ۔ وٕنکٮ۪ن چھُ اکھ مسلمان توحید تہِ ونان، رژھ کھنڈ شرک تہِ ملاوان، توحید تہِ ونان اور معبودانِ باطلن ہُنٛد اقرار تہِ کران، توحید تہِ ونان اور خدایس سۭتۍ تہِ اُمید تھاوان، اور یِم غیر اللہ چھُ آسان، یِمن نِش تہِ چھُ یہِ پنٕنۍ اُمید وابستہٕ تھاوان۔ أمِس چھِ دۄنوٕنی سۭتۍ ہمدردی۔ کُنہِ ساتہٕ چھُ أمِس رۄبَس سۭتۍ تہِ ہمدردی، کُنہِ ساتہٕ چھِ أمِس معبودانِ باطلس سۭتۍ تہِ ہمدردی۔ مگر بقولِ علامہ اقبال رحمۃ اللہ علیہ، کیٛاہ چھے دۄنوٕنی سۭتۍ ہمدردی؟ مگر ژٕ تارتا مےٚ فکرِ بندۂ خدا، قیامت کے دن کس سے آپ صلہ مانگو گے؟ قیامت سپدِ برپا، ژےٚ آسنَے ہُم تہِ کٔرمٕتۍ خۄش، یِم تہِ آسنَے خۄش کٔرمٕتۍ۔ یِتھ پٲٹھۍ وٕنکٮ۪نُک مُسلمان، أمۍ سُنٛد توحیٖد روٗد نہٕ وۄنۍ مضبوٗط، أمۍ سٕنٛدِس توحیٖدس اندر آیہِ کمی، أمۍ سٕنٛدٮ۪ن معاملاتن اندر آو بگاڑ، أمۍ سُنٛد توحیٖد چھُ یوٗت کمزور، أمِس چھُ معموٗلی واوٕ گِلن یِوان، موسمس منٛز گژھِ تبدیٖلی، یہِ چھُ توحیٖدس اَمے ساتہٕ چھُٹی کران، زِراعتس گژھِ نۄقصان، اَمے ساتہٕ توحیٖدس چھُٹی کران، جسمٲنی تکالیف، اَمے ساتہٕ چھُ أمِس توحیٖدِ الہی مٔشِتھ گژھان۔ مگر مُسلمانو، اَمہِ پتہٕ اللہ تعالیٰ کران بیان، أمِس کیٛازِ دیُت کائناتٕکۍ رۄبن اُمت قرار؟ اکھ انسان تہٕ اُمت کیٛازِ دیُتنس قرار؟ مفسرین کرام کران بیان۔ ابن کثیر رحمۃ اللہ علیہ یہِ کران بیان، دپان رب العالمینن کیٛازِ ووٚن حضرت ابراہیمس یہِ ہسا ٲس اکھ نفر اُمت؟ گۄڈٕنیُک وجہ چھُ یہِ زِ یُس ابراہیم علیہ الصلوۃ والسلامن کمالات ہٲے، یُس ابراہیم علیہ الصلوۃ والسلام سٕنٛدۍ کمالات ٲسۍ، یُس سُہ تہِ قوت برداشت اوس، زنان ترٲو ابراہیم علیہ الصلوۃ والسلامن، اولاد ترٲو ابراہیم علیہ الصلوۃ والسلامن جنگلس اندر، یہِ زاننہٕ باوجوٗد کہِ یتھ جنگلس منٛز چھنہٕ بستی، مگر درٛاو اللہ تعالیٰ سُنٛد توحیٖد باونہِ لُکن۔ تُہۍ وٕچھِو اللہ تعالیٰ ہن کوٗتاہ عزت دیُت تِمن انسانن دُنیاہس اندر، چاہے تِم سانیو اسلافو اندر ٲسۍ، چاہے تُہۍ پیغمبرو اندر ٲسۍ، یِمو تہِ پروردگار سٕنٛدِ خٲطرٕ مصائب مشکلات برداشت کٔرۍ، تُہُنٛد تذکرہ خیر روزِ قیامت کِس صُبحس تام، قیامت کِس صُبحس تام۔ اور امہِ پتن دپان اللہ تعالیٰ، دۄن بُنیادن پٮ۪ٹھ بنیو ابراہیم علیہ الصلوۃ والسلام اُمت۔ دوٚیِم چیٖز، یِم کامہِ کُنہِ سٕے زٔنِس کرِ ابراہیم علیہ الصلوۃ والسلامن، تہِ ہیٚکہِ نہٕ پوٗرٕ اُمت کٔرِتھ۔ اگر اکہِ اندٕ أسۍ پوٗرٕ اُمت تھاوو، تیٖژ آزمٲیش، تیٖتۍ امتحان، تیٖتۍ، کیٛاہ چھُ ونان، سفر پیٚیہِ تُلٕنۍ ابراہیم علیہ الصلوۃ والسلامس، اللہ تعالیٰ سٕنٛز آزمٲیش قدمے قدمس پٮ۪ٹھ، مگر پٔزۍ یور درٛاو حضرت ابراہیم علیہ الصلوۃ والسلام۔ مسلمانو، کھوٗلِو سورہ مریم۔ اللہ تعالیٰ چھُ کران بیان، "وَوَهَبْنَا لَهُ مِنْ رَحْمَتِنَا۔" ابراہیم علیہ الصلوۃ والسلام یُس اوس، پروردگارن کوٚر تٔمِس پننہِ رحمتہٕ منٛز اکھ حصہٕ عطا۔ پننہِ رحمتہٕ منٛز کوٚرُن أمِس اکھ حصہٕ حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس ذاتِ مبارکس پٮ۪ٹھ۔ اللہ تعالیٰ سٕنٛدٮ۪ن آزمٲیشن تہِ وُترِ سُے انسان ییٚمِس اللہ تعالیٰ سُنٛد فضل آسہِ۔ اللہ تعالیٰ سٕنٛدٮ۪ن امتحانن پٮ۪ٹھ تہِ آسہِ سُے رٲضۍ ییٚمِس اللہ تعالیٰ سُنٛد کرم آسہِ، یُس اللہ تعالیٰ سٕنٛدِس پرٛٮ۪تھ کُنہِ فٲصلس پٮ۪ٹھ رٲضۍ آسہِ۔ سُہ آسہِ سُے یُس گۄڈٕ اللہ تعالیٰ ہن ییٚمۍ سُنٛد دِل یوٗت مضبوٗط بنوومُت، ییٚمِس یوٗت پروردگارن کرم اوس کوٚرمُت، ییٚمِس اللہ تعالیٰ ہن یوٗت بلندی ٲس عطا کٔرمٕژ، یَس یوٗت پروردگار پوٚژمُت آسہِ۔ اللہ تعالیٰ اگر أمِس پتہٕ آزمٲیش چھُ ترٛاوان، یہِ چھُ یِمن آزمٲیشن اندر کیٛاہ نیران؟ یہِ چھُ نیران پننٮ۪ن آزمٲیشن اندر واریاہ زیادٕ وفادار۔ مسلمانو، اللہ تعالیٰ کران بیان، یہِ چھُ اللہ تعالیٰ سٕنٛدِس پیغمبر سٕنٛز ذاتِ مبارک، سورہ صافات۔ رب العالمین کران بیان، آیت نمبر 109، 110۔ ابراہیم علیہ الصلوۃ والسلام چھُ سُہ ذات یس رب العالمینن پانہٕ ووٚن، "سلام، سلام علی ابراہیم کذالک۔" ابراہیم علیہ الصلوۃ والسلامس پٮ۪ٹھ چھُ اللہ تعالیٰ سُنٛد سلام، یس ربِ کائنات سلام سوزِ۔ یہِ کوتاہ مرتبہٕ وول آسہِ، یہِ کوتاہ مقام وول آسہِ، یہِ کوتاہ عزتہٕ وول آسہِ، أمِس کۭژاہ بُلندی آسہِ، أمِس کوتاہ چھُ رب العالمین رٲضۍ، ییٚمِس رب العالمین دَپہِ، "سلام علی ابراہیم"، اے ابراہیم، ژےٚ پٮ۪ٹھ ٲسِن اللہ تعالیٰ سُنٛد سلام۔ مسلمانو، قربٲنی ہٕنٛدۍ دۄہ چھِ یِنہٕ وٲلۍ۔ أسۍ گژھو اَمہِ چیٖز خٲطرٕ گۄڈٕ تیار آسٕنۍ۔ اگر مسلمان شرکس اندر مبتلا اوس، اگر مسلمان شرک کرن وول اوس، یہِ اوس بہہ کٹھ کھالان استانن پٮ۪ٹھ، پتہٕ اوس دپان، "اکھ قربان اکھ کرٕ بہٕ رب العالمین سٕنٛدِ نایہِ، رب اکھ کٹھ کرٕ بہٕ ابراہیم علیہ الصلوۃ والسلام سُنٛد سُنت زٲنِتھ۔" مگر اتھ سۭتۍ سۭتۍ چھِ ژےٚ یورٕ شرکٕچ لعنت تہِ وُنہِ الہٕ ہُنٛدُے۔ رب العالمین دپان، اتھ قربانس چھُنہٕ کِہیٖنۍ کرُن۔ ذاتِ پاکِ حضرت اللہ، پہلے اپنے آپ کو شرک کے دلدل سے نکالو، پہلے اپنے آپ کو اس شرک کی لعنت سے نکالو۔ ییٚمۍ شرکن وٕنکیٚنن پوٗرٕ اُمت مسلمہ پننِس آغوشس اندر گیرومٕژ چھِ۔ مسلمانو، ربِ کائنات کرن بیان، "قد کانت لکم اسوۃ حسنۃ فی ابراہیم۔" اے وقت کیو مومنو، وقت کیو مسلمانو، وقت کیو اہل توحیدو، پننس پانس موحد ونن والیو، "لقد کان لکم اسوۃ حسنۃ فی ابراہیم"، بے شک چھُ تہنٛدِ خٲطرٕ بہترین نمونہٕ حضرت ابراہیم علیہ الصلوۃ، بہترین نمونہٕ چھُ ابراہیم علیہ الصلوۃ والسلام۔ اور امہِ پتن کائناتُک رب العالمین کرن بیان، یِم أمِس لُکھ ہمراہ آسن، یِم أمِس لُکھ ہمراہ آسن، ییٚمہِ ساتن پننِس قومس واز پوٚر ابراہیم علیہ الصلوۃ والسلامن، دوٚپنکھ، اے میانہِ قومہٕ کیو لوٗکو، یِتھے پٲٹھۍ ٲسۍ پیغمبر ناد دِوان پننِس قومس، یا بنی اسرائیل، یا الیاس، یا مدینۃ الطیبہ، اتہِ کیو لوٗکو۔ یِتھے پٲٹھۍ ابراہیم علیہ الصلوۃ والسلام پننِس قومس، شعیب علیہ الصلوۃ والسلام، نوح علیہ الصلوۃ والسلام، مگر ابراہیمن تہِ دیُت یِتھے پٲٹھۍ ناد، فرموس، اے میانہِ قومہٕ کیو لوٗکو، یِم تۄہہِ معبودانِ باطل چھِو کھڑا کٔرمٕتۍ اللہ تعالیٰ ہس مقابل، یِم بت چھِو کٔرمٕتۍ کھڑا، بہٕ چھُس بیزٲری اختیار کران۔ وقتُک مسلمان تہِ گژھِ بیزٲری اختیار کرُن، ببانگہِ دۄہل پننہِ زبٲنۍ سۭتۍ دِل گژھٮ۪س تصدیق کرُن، اسہِ چھُنہٕ معبودانِ باطلن سۭتۍ کوئی بھی مخلوق جو دنیا میں ہے، ہم سارے محتاج ہیں، ہم سارے بے بس ہیں، ہم سارے اللہ کے در پر مانگنے والے ہیں، ہم سارے بھکاری ہیں۔ اللہ تعالیٰ سٕنٛز ذات چھِ دِنہٕ واجِنۍ ذات، تمام مخلوقات چھِ کمزور در دربارِ حضرت۔ یہ توحید کی جو ڈیفینیشن ہے، توحیدٕے چھُ سُہ چیٖز یُس چانہِ جنتُک تہٕ جہنمُک فٲصلہٕ کرِ۔ یِہوٚے چھُ سُہ چیٖز یُس ژےٚ گۄبان چھُ یہِ توحیٖد بوزُن وٕنکٮ۪ن کِس پُرفتن دورس اندر۔ ییٚمہِ ساتن اربابِ اقتدار گامہٕ کٮ۪ن زِٹھٮ۪ن اور مساجد کٮ۪ن زِٹھٮ۪ن، جماعت کٮ۪ن زِٹھٮ۪ن وننہٕ چھُ یِوان، حاکمیت شوٗبہِ صرف کائنات کِس رب العالمین سٕنٛز، حُکم شوٗبہِ صرف اللہ تعالیٰ سٕنٛدِس ذاتہٕ سُنٛد۔ تِم کیازِ چھِنہٕ اتھ چیٖزس پٮ۪ٹھ لبیک کران؟ معنی چھُ یہِ زِ أہنٛز چودراہٹ چھنہٕ پتہٕ چودراہٹ روزان۔ ان کی انا پرستی جو ہے، ان کا جو تکبر اور ایگو ہے، سُہ چھُ تمے ساتہٕ ؤسِتھ یِوان، ییٚمہِ ساتہٕ اعلان چھُ یِوان کرنہٕ، حاکم چھُ کائناتُک رب العالمین۔ مخلوقس چھُنہٕ کانٛہہ اختیار، کانٛہہ فٲصلہٕ نِنُک کینٛہہ۔ مخلوق کچھ نہیں کر سکتا۔ خالق کی ذات ہے، جس نے ابراہیم علیہ الصلوٰۃ والسلام کو یہ کہنے کے لیے مجبور کیا، اے لوگو، میں ان سب بت اور معبودانِ باطلہ جتنے بھی ہیں، تمن نِش حضرت اللہ جل شانہ۔ مسلمانو، قرآن مجید کرن بیان، یُس ہسا ابراہیم علیہ الصلوٰۃ والسلام، سورۃ النحل، آیت نمبر 123، ییٚلہِ قرآن چھُ پران انسان، پتہٕ چھُ تران فکرِ یِمن پیغمبرن ہٕنٛز عظمت کیٛاہ چھِ، یِمو کوتاہ مصیبت چھُ امہِ توحید الہی خٲطرٕ برداشت کوٚرمُت۔ وٕنکٮ۪ن چھُکھ ژٕ معموٗلی چیٖزن پٮ۪ٹھ شرکٕچ لعنتس اندر گرفتار۔ وٕنکٮ۪ن چھُکھ ژٕ معموٗلی چیٖزن پٮ۪ٹھ، ان نیسسری چیٖزن پٮ۪ٹھ چھُکھ ژٕ وٕنکٮ۪ن رب العالمین سٕنٛز ناراضگی مٔلۍ ہٮ۪وان۔ اور مگر مسلمانو، ابراہیم علیہ الصلوٰۃ والسلام، ثم اوحینا الیک، یُس ابراہیم علیہ الصلوٰۃ والسلام اوس، ثم اوحینا الیک، اسہِ کٔر وحی کُکُن؟ حضرت ابراہیم علیہ الصلوٰۃ والسلامس کُن۔ ییٚلہِ وحی کٔر کائناتُک رب العالمینن، امہِ پتن کیٛاہ وننہٕ؟ یہِ ہسا چھےٚ ملت ابراہیم، ملت ابراہیم وما کان من المشرکین۔ ابراہیم علیہ الصلوٰۃ والسلام، پہلے اس کو ایک امت کہا گیا، دوسری مرتبہ ابراہیم علیہ الصلوٰۃ والسلام کو جو لقب ملا، اس نے اپنے رب سے وفا کیا۔ کھولِو سورہ نجم، آیت نمبر 33۔ رب العالمین دپان، بے شک کوٚر پننِس پروردگارس سۭتۍ وفا حضرت ابراہیم علیہ الصلوٰۃ والسلامن۔ ژےٚ مےٚ کُس وفا کوٚر؟ ژےٚ مےٚ کر کوٚر وفا؟ اسہِ چھُ پٮ۪وان ابراہیم سُنٛد توحید کر یاد؟ ییٚلہِ قربان عید الاضحیٰ واتہِ، ییٚلہِ قربان عید واتہِ، دپان أسۍ چھِ کران ابراہیم علیہ الصلوٰۃ والسلام سٕنٛدِس سنتس پٮ۪ٹھ عمل۔ پہلے اپنے دامن کو پاک کرو، شرک نِش کر پنُن پان آزاد، پنُن دماغ کرُن شرک نِش آزاد، پنُن دل کرُن وسوسو نِش آزاد۔ پتہٕ اگر ژٕ نارس تہِ یِکھ تراونہٕ، گُلزار کری ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ مسلمانو، کائناتُک رب العالمین کرن بیان در سورۃ الحج، وجاہدوا فی اللہ حق جہادہ۔ سورۃ الحج، آیت نمبر 78۔ اے عظمت والے پیغمبر ابراہیم علیہ الصلوٰۃ والسلام، جدوجہد کٔرِو رب العالمین سٕنٛدِ وتہِ اندر۔ یوٗت حق چھُ جدوجہد کرنُک۔ ژےٚ اگر پنُن بوے آسی شرکس پٮ۪ٹھ، أمِس دِ توحیدٕچ دعوت، یہِ اَنُن توحیدس نزدیٖک۔ ژٕ اگر کانٛہہ وٕچھان شرکس اندر، اگر ژےٚ سۭتۍ سوشل بایکاٹ یی کرنہٕ، ژےٚ اگر حقیٖر نظرو یی وٕچھنہٕ، ژےٚ اگر ذلت چو نظرو یی وٕچھنہٕ، اگر توحید کِس معاملس اندر ژےٚ کانٛہہ رشتہٕ اتھٕ تہِ پیٚیہِ ترٛاوُن، مگر مسلمانو، ژےٚ گژھی دوست آسُن سُے، ییٚمِس دوستی آسہِ ذاتِ ذوالجلال حضرت اللہ جل شانہ سۭتۍ۔ ژٕ گژھکھ نہٕ آسُن یِمو اندر کینٛہہ، ہُمہِ منٛز تہِ ملاوٹ، ییٚمہِ منٛز تہِ ملاوٹ۔ نہ۔ اور امہِ پتن ابراہیم علیہ الصلوٰۃ والسلامس چھُ یِوان وننہٕ، اے عظمت والے پیغمبر، ژٕ کر حض جدوجہد، دین کِس معاملس اندر چھنہٕ کانٛہہ تنگی، there is no compulsion in Islam، کٕہٕنۍ تہِ تنگی چھنہٕ۔ یہِ چھُ سُہ دین، ییٚمہِ ساتہٕ ابتدٲیی دعوت کٔر پیش حضرت رسول اکرم صلی اللہ علیہ وسلمو۔ گۄڈٕنیتھ آیہِ کینٛہہ صحابہ، یتھ اندر حضرت علی، ابو بکر صدیق، خدیجۃ الکبریٰ رضوان اللہ تعالیٰ علیہم اجمعین، یتھ اندر یِم گِنے چُنے ٲسۍ، مگر وقت ووت۔ اورے آے اذا جاء نصر اللہ والفتح۔ ورأیت الناس یدخلون فی دین اللہ افواجا۔ اب وۄنۍ چھنہٕ زَرٕ پار کرنٕچ کانٛہہ ضروٗرت کینٛہہ۔ یتھ دیٖنس کرِ اللہ تعالیٰ تِمو ذٔریعہٕ تہِ مدد، یہِ نہٕ چٲنِس گُمانس اندر تہِ آسہِ کینٛہہ۔ ژٕ اگر دپکھ، بہٕ ترٛاوٕ مساجد أتی، توحیٖد أتی، میانہِ سۭتۍ چھُ کانٛہہ چیٖز چلان، تیرے اور میرے چاہنے سے کچھ نہیں ہوتا ہے، چاہنے والی ذات ہے، ذات ذوالجلال حضرت، یژھن واجِنۍ ذات چھِ کائناتُک رب العالمین۔ کٲنٛسہِ ما آسہِ خیال پننہِ جایہِ کانٛہہ چیٖز چھُ میانہِ سۭتۍ چلان کینٛہہ؟ نہ۔ وۄنۍ اگر ژٕ کٲم اوسُکھ کران توحیٖد خٲطرٕ، ییٚلہِ ژٕ کٲم اوسُکھ کران مساجدو خٲطرٕ، درسگاہو خٲطرٕ، بیت المال خٲطرٕ، ژٕ دٔپۍ بہٕ چھُس تِمن صفن اندر یتھ متعلق نبیو فرموو، من یرید اللہ بہ خیرا یفقہہ فی الدین۔ ژےٚ سۭتۍ ہا چھُ خٲرُک مطالبہٕ یژھان ذات ذوالجلال حضرت اللہ جل شانہ۔ امہِ پتن اللہ تعالیٰ کران بیان، ومن یرغب عن ملۃ ابراہیم الا من سفہ۔ ییٚمہِ ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس توحیٖدس کوٚر انکار، معنی گوٚو ملت ابراہیم ییٚمہِ ترٛوو، باقٕے ملتن ہٕنٛز لٲجِن پیروی کرٕنۍ، معنی گوٚو توحیٖد ترٛٲیِتھ شرکٕچ لٲجِن پیروی کرٕنۍ، سُنت ترٛٲیِتھ بدعتن ہٕنٛز لٲجِن پیروی کرٕنۍ، رۄب سٕنٛز ذات ترٛٲوِتھ معبودانِ باطلن ہٕنٛز لٲجِن پیروی کرٕنۍ۔ کائناتُک رب العالمین فرماوان، جن لوگوں نے منہ موڑا، یِمو پنُن روے پھیوٗر رب العالمینس ترٛٲوِتھ باقین کُن کوٚرُکھ پنُن روے۔ رب العالمین سورۃ البقرہ اندر آیت نمبر 103۔ کائناتُک رب العالمین فرماوان، یقیناً تِم لُکھ یِم اللہ تعالیٰ سٕنٛدِس توحیٖدس بغاوت کرن، ملت ابراہیمس بغاوت کرن، تِمن چھُ دۄنوٕنی دُنیاہن خسار تُلُن۔ یہِ دُنیا تہِ تِمن اندر خٲطرٕ خسار تُلن والیو اندر، تِم آسن ٲخرتس اندر تہِ خسار تُلن والیو اندر۔ یِمن یی نہٕ کانٛہہ چیٖز حٲصِل کینٛہہ۔ تُہۍ وٕچھِو توحیٖدس کوٗتاہ عزت چھُ۔ یُس پنُن ڈٮ۪کہٕ نمراوان چھُ رۄب سٕنٛدِس دربارس اندر، رۄب چھُنہٕ دِوان أمِس ضایع گژھنہٕ، زٔہٕنۍ دِیَس نہٕ ضایع گژھنہٕ۔ یہِ شرک کرن وول چھُ آسان گاہے کُلٮ۪ن نِشن اُمید تھاوان، گاہے کنٮ۪ن نِشن اُمید تھاوان، گاہے پیٖرن فقیٖرن نِشن اُمید تھاوان۔ اللہ چھُ ونان، ونن وول، بتوں سے تجھے امید ہے، خدا سے نا امیدی، مجھے بتا اور کافری کیا ہے؟ ییٚلہِ ژےٚ خۄداے ترٛٲوِتھ ببن پٮ۪ٹھ یقیٖن کوٚرتھ، فقیٖرن پٮ۪ٹھ یقیٖن کوٚرتھ، شرک کرن والٮ۪ن پٮ۪ٹھ یقیٖن کوٚرتھ، اور یِمن ضلالت لدن پٮ۪ٹھ یقیٖن کوٚرتھ، اور پتہٕ چھُس دپان، امہِ کھۄتہٕ کٲفری کیٛاہ گٔیہِ؟ امہِ کھۄتہٕ انکار کیٛاہ گوٚو؟ وۄنۍ کتھ چیٖزس ونو أسۍ امہِ پتہٕ انکار؟ ییٚمہِ سٕنٛدِس دِلس منٛز ذرہ برابر تہِ یہِ اُمید ٲس، خۄداے تہِ کرِ، فلٲنِس تہِ چھُ کرنُک طاقت۔ یہِ چھُ بغاوت کران ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس توحیٖدس سۭتۍ۔ مسلمانو، توے کران بیان کائناتُک رب العالمین مختلف مقاماتن پٮ۪ٹھ، واتخذ اللہ ابراہیم خلیلا۔ ہے، مےٚ ہسا بنوو دوست حضرت ابراہیم علیہ الصلوۃ والسلام۔ أمۍ سٕنٛدۍ کارنامہٕ کۭتیاہ چھِ؟ کھوٗلِو صحیح بخاری، مستدرک حاکم کہِ حوالہٕ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم، لما ابراہیم علیہ الصلوۃ والسلام، یہِ ہسا اوس سُہ انسان، ابراہیم علیہ الصلوۃ والسلام ییٚلہِ یِم تعمیٖر کعبہ کوٚر، ییٚمہِ بیت اللہ کوٚر تعمیٖر، اوحی، رب العالمینن کٔرنس وحی۔ وحی کٔرنس کائناتُک رب العالمین، اللہ الیہ ان اذن۔ اے ابراہیم علیہ الصلوۃ والسلام، وۄنۍ بنووُتھ ژےٚ توحیٖدُک مرکز، وۄنۍ بنووُتھ ژےٚ کعبۃ اللہ۔ دِسا لُکن ندا، حج کرنُک ندا، حج کرنُک ندا۔ یِم بُلاوُکھ خانہ کعبس کُن، اور امہِ پتن دِکھ امہِ بیت اللہ ہٕچ دعوت، اور امہِ پتن اللہ تعالیٰ کران بیان، ییٚلہِ اللہ تعالیٰ سُنٛد پیغمبر کران بیان، ییٚلہِ تمام مخلوقاتو یہِ بوٗز، یہِ ندا ابراہیم علیہ الصلوۃ والسلام، یِمو کیٛاہ ووٚن؟ اللہم لبیک، اللہم لبیک، اللہم لبیک۔ اے کائنات کہِ رب العالمینہ، أسۍ چھِ ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ آوازِ پٮ۪ٹھ لبیک کران۔ ییٚتہِ چھُنہٕ یہِ چیٖز کینٛہہ۔ دۄن آسہِ پانہٕ ؤنۍ ناجٲیز تعلقات، دۄن آسہِ پانہٕ ؤنۍ حرام رِلیشن، زٕ دِل آسن مرضس منٛز گرفتار۔ پتہٕ چھُ بیٛاکھ وَنان بیٚکِس، دوٚپنَس، ابراہیم علیہ الصلوۃ والسلامن بنایو کعبہٕ۔ رۄبن دوٚپنَس، کٲنٛسہِ ہُنٛد دِل ما اوٚنُتھ بجا؟ یہِ کیٛاہ چھُو تۄہہِ بوٗزمُت؟ اکثر چھِ وَنان، دَپان، خلقِ عظیم گوٚو بہتر عرشِ عظیم کھۄتہٕ۔ نعوذ باللہ من غضب اللہ۔ ابراہیم علیہ الصلوۃ والسلامن ییٚلہِ کعبہٕ بنوو، دپان رۄبن دوٚپنس، مےٚ دوٚپ کٲنٛسہِ ہُنٛد دِل ما اوٚنُتھ بجا؟ کوٗتاہ بہتان چھُ یتھ اُمتس منٛز، کۭژاہ lack of knowledge, lack of information۔ اسہِ کۭژاہ چھِ مٔشتٕے گٔمٕژ اللہ تعالیٰ سٕنٛز کِتاب۔ ابراہیمن ییٚلہِ کعبہٕ بنوو، ییٚلہِ ندا دیُتُن، امہِ پتن ووٚنُن، ربنا تقبل منا انک انت السمیع العلیم۔ اے کائنات کے رب، وۄنۍ بنوو مےٚ یہِ۔ چانہِ حُکمہٕ سۭتۍ کوٚر تعمیٖر یہِ بیت اللہ۔ عظمت والہِ رۄبا، وۄنۍ چھَم تیٚلہِ شوٗب ییٚلہِ ژٕ قبوٗل تھاوان پننِس دربارس منٛز۔ اصل گژھِ قبوٗل تھاوُن کائناتُک رب العالمین۔ کۭتیاہ آسن یِمو قربان أنۍمٕتۍ آسن، یِمن قربان آسن کرٕنۍ، گۄڈٕ گژھِ شراکھ تہِ پاک آسٕنۍ، گۄڈٕ گژھِ چون کردار پاک آسُن، گۄڈٕ گژھِ چون ذہن پاک آسُن۔ ژےٚ ترِ ہے فکرِ بہٕ کتھ سُنتس پٮ۪ٹھ چھُس عمل۔ مسلمانو، ابراہیم علیہ الصلوۃ والسلام، واتخذ اللہ ابراہیم خلیلا، سورہ نساء آیت نمبر 105۔ ابراہیم علیہ الصلوۃ والسلام، یُس خاص دوست اوس کائنات کِس رب العالمینس۔ دوستی اندر چھُ انسان پرٛٮ۪تھ کانٛہہ چیٖز نِباونٕچ کوٗشِش، مگر اگر وفادٲری آسہِ دوستی اندر، اتھ اندر چھُنہٕ یِوان یہِ وٕچھنہٕ أمۍ سُنٛد سٹیٹس کیٛاہ چھُ، أمۍ سُنٛد مرتبہٕ کیٛاہ چھُ، أمۍ سُنٛد مقام کیٛاہ چھُ۔ نہ، ییٚلہِ دوستی دۄن انسانن پانہٕ ؤنۍ آسہِ، دُنیہٕچ مثال، اگر یِمن اندر مخلص کردار اوس ٹُوٲرڈس ایچ ادر، اتھ دوستی چھُنہٕ پوران۔ یِم چھِ آسان اخلاص کِس بُنیادس پٮ۪ٹھ غمن منٛز شریٖک، خوشین منٛز شریٖک، مصیبتن منٛز شریٖک، پرٛٮ۪تھ کُنہِ مرحلس پٮ۪ٹھ زندگی اندر شریٖک۔ مخلص دوست کتھ ووٚنُکھ؟ مخلص دوستان چھِ یتھ چیٖزس ونان، ییٚلہِ ابراہیم علیہ الصلوۃ والسلام ترٛووُکھ نارس۔ گۄڈٕ کۭتیاہ آزمٲیش امہِ برونٛٹھ تہِ ابراہیم علیہ الصلوۃ والسلامس۔ نارِ نمروٗد آو تیار کرنہٕ۔ ابراہیمن ووٚن نہٕ کائنات کِس رب العالمینس، دوستی ٲس یِژھ۔ دوست کو اپنی دوستی پہ بھروسہ تھا، یہ اللہ کی ذات ہے۔ نارِ نمروٗد گژھِ گُلزارس منٛز تبدیل، تِکیازِ مےٚ چھےٚ دوستی کٔرمٕژ ذات ذوالجلال حضرت اللہ جل شانہ سۭتۍ۔ ییٚلہِ ابراہیم علیہ الصلوۃ والسلام نارس آو ترٛاونہٕ، اور نارس امہِ برونٛٹھٕے ونہِ ہے کانٛہہ تدبیٖر، اللہ تعالیٰ ہس نِش کۄس چیٖز چھےٚ بٔڑ کتھ، نارٕے زالہِ ہے نہٕ، مگر نار دوٚد برابر۔ نارس آو حُکم کرنہٕ، اے نار، نہ گٔژھۍ زِ تیوٗت ٹھنڈٕ، أمِس واتہِ نۄقصان، نہ گٔژھۍ زِ تیوٗت گرم، أمِس واتہِ نۄقصان۔ ژٕ روزِ تتھ معیارس اندر، یتھ معیارس اندر صحیح سلامت روزِ حضرت ابراہیم علیہ الصلوۃ۔ مگر اتہِ تہِ کیٛاہ ونان ابراہیم علیہ السلام؟ دیکھو وفا کس چیز کا نام ہے۔ وفا چھُنہٕ ییٚمہِ چیٖزُک ناو کینٛہہ، ژےٚ ٲسی نہٕ اولادٕے تہٕ ژٕ کرکھ پتہٕ ننٛگہٕ مٹٮ۪ن پنُن پان حوالہٕ، کنٮ۪ن پنُن پان حوالہٕ، ارباب اقتدارن پنُن پان حوالہٕ۔ ژےٚ چھے کوٗر جوان، ژٕ چھُکھ آسان أتھۍ پریشٲنی سۭتۍ، لاڈلی بیٹی سکیٖم کپٲرٮ۪ن چھےٚ؟ ژےٚ کتہِ چھُے خۄداے سٕنٛدِس ذاتس پٮ۪ٹھ بھروسہٕ؟ ژےٚ کتہِ چھُے خۄداے سٕنٛدِس ذاتس پٮ۪ٹھ بھروسہٕ؟ نہ، ژےٚ چھے صرف معبودانِ بٲطلن ہٕنٛز پٮ۪ٹھ تھٲومٕژ تمام آش۔ یِم پننِس پانس موحد تہِ ونن وٲلۍ آسن۔ اسہِ چھُ اکثر سٲنِس علاقس اندر یا باقین علاقن اندر ییٚتہِ پیٖرن ہُنٛد رُجحان چھُ، دپان یِم اہل حدیث چھِ آسان پتہٕ کیلہٕ ہٮ۪تھ پکان، یہِ دِ حظ پٔرِتھ، اسہِ ٲس گاو لتھ تُلان۔ شرمندگی چھِ پٮ۪وان انسانس پتہٕ تُلٕنۍ۔ تِم انسان تہِ چھِ نظرن تل آسان، یِم پیٖرن فقیٖرن ہٕنٛدِس دربارس اندر اہل حدیث پننِس پانس ونن وٲلۍ، موحد پننِس پانس ونن وٲلۍ، اہل توحید پننِس پانس ونن وٲلۍ، پتہٕ گژھو آسٕنۍ شرکہٕ کِس لعنتس اندر گرفتار۔ نہ، ژےٚ گژھی عقیٖدٕ آسُن یہِ۔ ابراہیم علیہ الصلوۃ والسلام ترٛووُکھ نارس، دوٚپُن، حسبنا اللہ ونعم الوکیل۔ اے کائنات کہِ رۄبا، بہٕ لبن یتھ نارس اندر تہِ معاون و مددگار ذات ذوالجلال حضرت اللہ جل شانہ۔ بندہ آگ میں ہے۔ اگر آج بھی ہو ابراہیم کا ایمان پیدا، آگ کر سکتی ہے انداز گلستان پیدا۔ مگر اسہِ چھُنہٕ ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ ایٖمانٕچ زٕژ تہِ لٔجمٕژ۔ اسہِ چھُے نہٕ توحیٖد مضبوٗط، اسہِ چھُے نہٕ توحیٖد مضبوٗط، اسہِ چھُے نہٕ پننِس عقیٖدس کڑاے کرنہٕ خٲطرٕ تیار۔ یا چھِ اللہ تعالیٰ سٕنٛز ذات، أسۍ چھِ سٲری پروردگار سٕنٛدِس دربارس سُنٛد محتاج۔ اگر دُنیاہس منٛز خبر کوتاہ تہِ انسان بُلندی مرتبی مقامس پٮ۪ٹھ آسہِ، توتہِ چھُ یہِ محتاج، توتہِ چھُ یہِ محتاج۔ رۄب فرماوان پننِس کلامِ مُقدسس اندر، یَتھ ژٕ منٛگان چھُکھ، یہِ تہِ چھُے کمزور، منٛگن وول تہِ چھُ کمزور، منٛگن وول تہِ کمزور۔ رۄب دِوان بیٛاکھ مثال، یِمن نہ چھُنہٕ یہِ تہِ تار کینٛہہ، مٔچھ گٔیے دور کی بات، مَچھِ ہٕنٛز پَکھ تہِ ہٮ۪کن نہٕ یِم بنٲیِتھ۔ اہلِ توحیٖدن ووت یہِ توحیٖد کوٚت کال بوزان؟ ییٖتۍ ؤری بوزان، شرک تہٕ توحیٖد توٚگُے نہٕ ژارُن، فضوٗل چونُے فہیٖم آسُن۔ ژےٚ کلمہٕ پٔرۍ پٔرۍ گوٚوُے نہٕ ادراک پننہِ کلمُک عظیٖم آسُن۔ مےٚ چانہِ کھۄتہٕ چھُ مسلہٕ درپیش، نہ گوس ہُکُن زانٛہہ، نہ گوس یُکُن زانٛہہ۔ مُٹھٕے ژےٚ اللہ تعالیٰ سُنٛد کریٖم آسُن، رحیٖم آسُن، جلیل آسُن، قادر آسُن۔ پروردگار سٕنٛدِس دربارس منٛز کۄس کٲم چھےٚ سۄ یۄس نامُمکن چھےٚ؟ چھا کانٛہہ کٲم؟ زکریاہن مۄنگ اولاد کر؟ بُجرس منٛز پروردگارن سوٗزنس نا؟ ناامید کوٚرا پروردگارن؟ نہ۔ توحید کو مضبوط کرو۔ ابراہیم علیہ الصلوۃ والسلامن کر مۄنگ کائنات کِس رب العالمینس اولاد؟ ییٚمِس ابراہیم علیہ الصلوۃ والسلام سُنٛد تذکرہ خیر پرٛٮ۪تھ کُنہِ مسجد اندر چلان آسہِ، مگر یۄس کور ریئلٹی ٲس ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ اسوۃ الحسنٕچ، سۄ ٲس یہِ چیٖز، توحیٖدُک علم بردار، توحیٖدُک جد امجد ابراہیم علیہ الصلوۃ والسلام۔ مسلمانو، ابراہیم علیہ الصلوۃ والسلام، یہِ ہسا ٲس دوس کائنات کِس رب العالمینس، دوستی ٲسٕس۔ بیان کران حضرت رسول اکرم صلی اللہ علیہ وسلم، صحابی کران روایت، دپان عظمت وول پیغمبر پننہِ وفات برونٛٹھ 5 دۄہ، ییٚمہِ دُنیا نیرنہٕ برونٛٹھ 5 دۄہ، رسول اکرم صلی اللہ علیہ وسلم، یِم چھِ الفاظ مبارک عظمت وٲلِس پیغمبر صلی اللہ علیہ وسلم سٕنٛدۍ، 532 حدیث مبارک، صحیح مسلمس اندر روایت موجود۔ نبی اکرم صلی اللہ علیہ وسلم، انی ابرأ الی اللہ ان یکون لی منکم خلیل۔ بہٕ چھُس بیزار اتھ کتھِ نِشن، بہٕ کیٛاہ بناون تۄہہِ منٛز پنُن کانٛہہ دوس۔ پننہِ وفات برونٛٹھ 5 دۄہ مسیج دِوان امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس بیزار، یِمے چھُ انی ابرأ، بہٕ چھُس بیزار امہِ چیٖز نِشن، بہٕ کیٛاہ بناون انسانو منٛز پنُن کانٛہہ دوس، بہٕ کیٛاہ بناون انسانو منٛز پنُن کانٛہہ دوس۔ لیکن مسلمانو، مےٚ بنوو پنُن دوس ذات ذوالجلال حضرت۔ امہِ پتن مثال دِوان عظمت وول پیغمبر صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ پنُن دوس بنوو ابراہیم علیہ الصلوۃ والسلامن ذات ذوالجلال حضرت اللہ جل شانہ۔ امہِ پتن دپان، ولو کنت، اگر بہٕ بناوہن کانٛہہ دوس دُنیہکیو لُکو اندر، سُہ بناوہن ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ پنُن دل گژھِ لگاوُن کائنات کِس رب العالمینس سۭتۍ، پنُن محبت گژھِ استوار کرُن اللہ تعالیٰ سٕنٛدِس ذاتس سۭتۍ۔ ژٕ منٛگ خۄداے سٕنٛدِس دربارس اندر، زٕہٕنۍ کٔری نہٕ اللہ تعالیٰ نا اُمید۔ خبر کۭتیاہ ٲسِن ان ٹُوٲرڈ سچویشن ٲسِن، سپیچ لیس سچویشن ٲسِن، مگر ییٚلہِ ژےٚ توکل ٲسی پروردگار سٕنٛدِس ذاتِ اقدسس پٮ۪ٹھ، ابراہیم ترٛووُکھ نارس، ییٚلہِ پوٚرُن حسبنا اللہ نعم الوکیل، یِمے کلمات چھِ تِم ییٚمہِ نارِ نمروٗد گُلزارس منٛز تبدیٖل۔ یہِ چھُ اللہ تعالیٰ سٕنٛز ذاتس سۭتۍ وفا۔ ابراہیم علیہ الصلوۃ والسلام، اور ییٚمہِ ساتن روزِ محشر گژھِ برپا، پرٛٮ۪تھ کانٛہہ یی بُلاونہٕ، محمد عربی صلی اللہ علیہ وسلم۔ یِم دعا کٔرۍ عظمت وٲلۍ پیغمبرن دُنیاہس اندر، اکھ دعا تھووُکھ کمہِ خٲطرٕ؟ آخرتس اندر کرِ یہِ دعا حضرت رسول اکرم صلی اللہ علیہ وسلم۔ سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ کران بیان، دپان فرمو حضرت رسول اکرم صلی اللہ علیہ وسلمن، ییٚمہِ ساتن روزِ محشرس منٛز اللہ تعالیٰ ناد دی پرٛٮ۪تھ کٲنٛسہِ، لُکھ وٕچھن اتہِ ابراہیم علیہ الصلوۃ والسلامس تہِ۔ اتہِ آسہِ ابراہیم علیہ الصلوۃ والسلام، یِم کیٛاہ ونن؟ فیقولون یا ابراہیم انت خلیل الرحمن۔ یہِ ہسا گوٚو سُے یُس پروردگارن پنُن دوس اوس، ییٚمِس سۭتۍ پروردگار دوستی کرِ، ییٚمِس رب العالمین سلام علی ابراہیم، ییٚمِس رب سلام سوزِ، ییٚمِس رب العالمین نارس گُلزار کرِ، ییٚمِس رب العالمین مہمانن سۭتۍ کھیاونایہِ تہٕ چاونایہِ، ییٚمِس کائناتُک رب العالمین عظمت وول پیغمبر تعریف کران حضرت ابراہیم علیہ الصلوۃ۔ معراج کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ دپان، سٔتمِس آسمانس پٮ۪ٹھ ییٚلہِ بہٕ ووتُس، مےٚ لوٚب حضرت ابراہیم علیہ الصلوۃ والسلام، اور یُس بیت المعمور چھُ، اور یتھ فرشتہٕ 70,000، روایتن اندر 70,000 فرشتہٕ دۄہس اندر، اور دوٚیمہِ لٹہِ چھُنہٕ یِمن موقعہٕ میلان۔ أتھۍ جایہِ وُچھُم کھڑا حضرت ابراہیم علیہ الصلوۃ والسلام۔ مسلمانو، یہِ چھُ اللہ تعالیٰ سٕنٛدِس پرٛٮ۪تھ کُنہِ حُکمس پٮ۪ٹھ وُترنٕچ کوٗشِش کرٕنۍ، وُترنٕچ کوٗشِش کرٕنۍ۔ توے چھُ دور، یُس دور یی، سُہ دور یی۔ مومنس چھنہٕ یِمو چیٖزو سۭتۍ فرق پٮ۪وان۔ نہ، کُس تہِ دور ییٖتن دُنیاہس اندر، میں چنگیز خان کے یہاں پر ایک آپ کو مثال پیش کرنا چاہتا ہوں آپ لوگوں کے سامنے۔ چنگیز خان ژاو مسجد اندر حملہٕ کرنہٕ خٲطرٕ۔ سٲری پٲے چنگیز خانن، سٲری پیٚیہِ۔ اور ٲخری صفس اندر چھُ اکھ بُزرگ، یہِ چھُ ہٮ۪وان یورٕ پننِس دِفاعس اندر کینٛہہ کرُن۔ چنگیز خان ووت أمِس برونٛٹھ کُن، دوٚپنس، "اب کون بچا سکتا آپ کو میرے قہر سے؟" دوٚپنس، "ذات ذوالجلال حضرت اللہ جل شانہ۔" بُزرگ اوس، جسمٲنی طور اوس واریاہ بُزرگ۔ یہِ چھُنہٕ ہٹا کٹا أسۍ انسان، مضبوٗطی گژھِ انسان سٕنٛدِس دِلس اندر آسٕنۍ۔ اور امہِ پتن تُل گۄرزٕ چنگیز خانن، امیُک تہٕ لگاوُن أمِس تہِ یِہوٚے گۄرزٕ۔ گۄرزٕ آو ہورٕ أکِس لبہِ آو، أمۍ کٔر سٹرایِک اور واپس۔ چنگیز خانس آیہِ سۄ أچھ، یہِ پھُٹ موقعسٕے پٮ۪ٹھ، چنگیز خانس ٲس نہٕ اکھ أچھ۔ دوٚپنس، "یہ میرے اللہ کا کمال ہے، یہ میرے اللہ کی قدرت ہے، ییٚمہِ رۄب سٕنٛدِس ؤلِیس سۭتۍ جنگُک کیٛاہ چھُ ونان، بغض تھوو، عداوت تھوو، لڑنہِ آیوکھ ژٕ خۄداے سٕنٛدِس بندس سۭتۍ، ژےٚ ہیوٚتُتھ مولی پروردگارس سۭتۍ جنگ۔" اور امہِ پتن تواریٖخ کران بیان، دپان، امہِ پتہٕ کٔر أمۍ نفرن 13 ؤرین اتھ مسجد امامت۔ 13 ؤرین کٔرٕن امامت۔ مگر مسلمانو، اپنے توحید کو مضبوط کرو۔ یُس یہِ توحید مضبوط آسہِ نہٕ کینٛہہ، أمۍ سُنٛد قربان کرُن چھُنہٕ کانٛہہ فٲیدٕ۔ نہ، ؤری کِس ؤریَس آسکھ ژٕ مَتٮ۪ن پوٚکمُت، پتہٕ دَپکھ، "اکھ دۄہ مناو بہٕ، وفا تہِ کر اکہِ دۄہ۔" نہ، بہار ہو کہ خزاں، لا الہ الا اللہ۔ اگرچہ بت ہے جماعت کی آستینوں میں، مجھے ہے حکم اذاں، لا الہ الا اللہ۔ یہ دور اپنی براہیم کی تلاش میں ہے، صنم کدہ ہے جہاں، لا الہ الا اللہ۔ بہار ہو کہ خزاں، کوئی فرق نہیں پڑتے ہے بندے مومن کو۔ حالات کم آسن، مسجد چھُ معموٗلی گرم، بہٕ گژھٕ آز دوٗن اکھ نماز پرنہٕ خٲطرٕ۔ یہِ کیٛاہ وَسہِ، یہِ کیٛاہ کرِ اللہ تعالیٰ سٕنٛدِس دیٖنس وفا؟ یہِ کیٛاہ وفا کرِ رۄب سٕنٛدِس دیٖنس؟ سونٛچان چھُ پننہِ جایہِ۔ یہِ چھےٚ معموٗلی گرمی، یہِ چھُنہٕ أسۍ برداشت کرنہٕ خٲطرٕ تیار۔ ہے، ژےٚ گٔیا سُہ دۄہ مٔشِتھ، ییٚمہِ ساتہٕ آفتاب آسہِ تیوٗت، یِم عٲرقن منٛز آسن سٲری، توٗنٮ۪ن تانۍ آسن عٲرق لکمٕتۍ، لکمٕے آسہِ عٲرق۔ خبر یِم مُصیٖبت، خبر یُس یہِ مصٲیِب ژٕ مسجد اندر، یتھ ٹِنہٕ مسجد منٛز تُلان چھُکھ، باقین مسجدن منٛز تُلان چھُکھ، گرمہٕ کِس سلسلس اندر، خبر پروردگار ما یِہوٚے ما یی بکار روزِ محشرُک دۄہ۔ أڑۍ چھِ آسان موتٕنۍ ژھٹھ ژھٹھ گرِ دِوان، رۄب کٔرِنو ہدایت، میانٮ۪ن نظرن تل چھُ۔ گۄڈَے ٲسۍ تو مسجد یِوان جمعہ نمازِ، ونن وٲلِس چھےٚ زیادٕ سختی یِوان بنسبت کہِ بوزن والیو نِش۔ مگر کم از کم رۄبس سۭتۍ کٔرِو یوٗت وفا، جمعہ دۄہ ٲسۍ تو سُلے یِوان، مسجد کٔرۍتو آباد، توحیدس اندر اتھ ٲسۍ تو سونٛچان۔ معموٗلی چھِ ژےٚ یِوان آفت؟ نہ۔ اور ابراہیم علیہ الصلوۃ والسلام امہِ پتن دعا کران، "ربنا اغفر لی ولوالدی وللمؤمنین یوم یقوم الحساب"۔ اے کائنات کے رب، میٲنِس مٲلِس سان، میٲنِس مٲلِس سان، یِمن کر مغفرت، اے کائنات کے رب العالمین، معاف کٔرزٮ۪کھ تمہِ دۄہ، ییٚمہِ دۄہ حساب کتابُک دۄہ آسہِ۔ اسہِ پزِ نا ابراہیم علیہ الصلوۃ والسلام سٕنٛز سیرت طیبہ، کم از کم اسہِ یُس یہِ جدِ امجد چھُ، توحیدُک علم بردار چھُ، سٲنِس توحیدس کیٛازِ آیہِ کمی؟ سٲنِس توحیدس، عقیدس کیٛازِ آو بگاڑ؟ أسۍ کیٛازِ گٔے شرکس اندر مبتلا؟ بوٚڑ بار وجہ چھُ یہِ زِ اسہِ ترٲو سیرت طیبہ تِمن پیغمبرن ہٕنٛز پرٕنۍ، یِم آرو سۭتۍ چیٖرنہٕ آے، مگر رۄب سٕنٛدِس توحیدس سۭتۍ غدٲری کٔرٕکھ نہٕ۔ ژٕ آس تہٕ اَکُے نفر تہِ، متہٕ ٲسۍتن سٲری مسجد ماننہٕ خٲطرٕ تیار کینٛہہ۔ اکھ انسان ٲسِن۔ ابراہیمس ووٚن کُنسٕے زٔنِس رب العالمینن، یہِ چھےٚ اُمت، یہِ چھےٚ اُمت۔ اَکُے ٲسِن گرس اندر، اَکُے ٲسِن محلس اندر، مگر یہِ گژھِ مضبوٗط۔ رب العالمینس منٛگو عرشِ مجید کہِ آگہٕ اسہِ دِ اتھ سیرت طیبہس پٮ۪ٹھ عمل کرنُک توفیق۔ اے کائنات کہِ رب العالمین، اسہِ تھاو پننے ڈیرٕ کر اسہِ سیر، پننِسٕے ذاتس تھاو محتاج۔ رب العالمین، اسہِ دِ یہِ مسجد پاک تعمیٖر۔ کرُن توفیق۔ حضرت السلام علیکم ورحمۃ اللہ۔